مےٚ کِس رۄپیَس 20,000 مےٚ چھِ سخت ضروٗرت بہٕ کَتہِ اَنے گۄڈٕ وَن تَم یِم کَتھ خٲطرٕ چھی ژےٚ مےٚ دوٚپ بہٕ اَنہٕ سکوٗٹر کھنٛڈ اَدٕ باقٕے روٗدۍ اَرمانٕے لَگیا بَلاے کُس اَرمان روٗدُے دَپیوم بہٕ کَرٕ رُکی سۭتۍ خانٛدر اَدٕ ڈیڈی ما چھُ مانان سُہ مون رَنگ گٔے میٲنۍ کٲم ژٕ کر صرف کامہِ ہِنٛز کوٗشِش دَپان آیَم حبیٖب خانَن چھِ دِژمٕژ کیٛاہ تھام دھمکی بوے جانا ڈیڈی چھُ سون عزت اَسہِ پَزِ ڈیڈی سٕنٛدِس عزتَس رٲچھ کَرٕنۍ سۄ چھِ سون عزت دوٚپَے تھاو وۄنۍ یہِ کاٹھ واٹھ وَٹُن وۄتھ گَرٕ چایہِ دام چٮ۪کھ دَپیو اَکھتُے یِمَن کُلٮ۪ن دۄن ژۄن تہِ دِمہٕ اَپٲری سَگ واے دِژے اَسہِ دۄشوٕے بوژَن أکسٕے شِہِل کُلِس سَگ اَدٕ پھٔلِتھ کٔرِتھ ژھُن کٕنِتھ ژٕ کَمَن پرٛژھٕ وَنان مےٚ وَن تہٕ خٲرٕے چھا اَوٕ خٲرٕے چھُ ووت ژٕ پَکھ گَرٕ تٔتھٕے وَنَے سورُے کیٚنٛہہ بیٚیہِ چھَکھ چایہِ دام تہِ یہِ موسم تہِ گوٚو گۄڈنٮ۪تھ بُتھٕے وَن وٕنۍ کیٛاہ اوسُکھ ژٕ وَنان کیٛاہ ٲسٕے وَنان تٔمِس حُسین صٲبٕنۍ چھَم کرٛاے خبر کیٛاہ کیٛاہ آسہِ وٮ۪تراوان تَتھ ہووٕتۍ گَرَس منٛز وٕچھ وٕنۍ حُسین صٲبَس گٔیہِ آز تام 50 ؤری کٔژ 50 ؤری اَسہِ اوس تھوٚومُت گۄڈنٮ۪تھٕے خۄدایَن تٔمِس رِشتہٕ تٔتی سُہ تہٕ گوٚو تَپَس کوٚرنَس رَزاقَن مجبوٗر رَزاق زیُنٕے کُنہِ کوٗر ٲسٕس بہٕ کیٛاہ کَرٕ ہا تَمہِ ساتہٕ دوٚپمَے سُہ نوٗر محمد چھُ یہِ یاد تَس بِچٲرِس کیٛاہ چھُ بٔنِتھ آمُت کُسُے نوٗر محمد مےٚ رَژھَن سُنٛد یادٕے پٮ۪وان سُے نوٗر محمد یُس بَژھٕ پوریُک نوٗر محمد اوس سُہ اوس نہٕ تَتھ ٲٹۍ کارخانَس منٛز کٲم کَران سُہ بِچور اوسُے مٲلۍ دیُتمُت آز برونٛٹھ 10 ؤری گَرِ پے اچھا سُے نوٗر محمد ہے یُس ٲٹۍ مِلہِ منٛز کٲم اوس کَران آ سُے نوٗر محمد اچھا آز تٔمِس کیٛاہ دٔلیٖل ژوٚل نہٕ سُہ بِچور ژَلنووُکھ دَپ گَرِ پٮ۪ٹھ کِس چھَنہٕ ہوبرِس منٛز کانٛہہ تہِ قدٕر آسان دوٚپمَے عتیٖقَے ژٕ مہٕ گژھ پریشان سون حُسین صٲبٕے چھُ بَڑٕ اَصٕل پٲٹھۍ تِمَے چھِ ٹھیٖک سٲری نہٕ چھِنہٕ ہِوی آسان کیٚنٛہہ ژٕ کیٛازِ چھَکھ پریشان گژھان وۄنۍ کَمہِ غم ہیٚتِتھ ژےٚ پَگاہ چاے چَتھٕے گژھوس ہٮ۪موس خبرا گٔیکھٕ خۄش وٕچھتہٕ کیٛاہ گوٚو جان واے میٛانہِ خۄداے تٔمِس حُسین صٲبَس کٔرۍزِم رٲچھ تہٕ رفاقت سُہ تھٲیزٮ۪ن یِم وارٕ تہٕ وَتہِ آمیٖن سُہ حظ چھُ ٹھیٖک ژٕ مہٕ بَر فِکِر اَسلام علیکُم اَسلام علیکُم تُہۍ چھِو حظ ٹھیٖکٕے ٹھیٖک خۄش پٲٹھۍ اَصٕل اَصٕل پٲٹھۍ بَس حظ الحمدُ ژٕ کیٛاہ لَتی ہیوٗ خٲریتٕے چھا ہے خٲرٕے حظ چھُ بَس یِم نہ میٚندرٕے چھے ژےٚ ہا مےٚ باسان کیٛاہ تھانۍ یِہوٚے پٮ۪ٹھ تَمہِ قٕسمٕکۍ آثارَے صُبحٕکۍ پٮ۪ٹھ مگر یی وٕچھان ژےٚ صُبحٕے ہے نہ حظ کَشے نہٕ سۄ بَس چھُس ٹھیٖک تُہی حظ باسیو وٕ کیٛاہ نا پوٚزُے وَن تا میٚندرٕے چھے چون قٕسم ٹھیٖک مےٚ وَن تا ژےٚ کٔژ بَچہِ چھی کَشانی سُہ بَچہِ سا چھِ سُہ کوٗر تہٕ نیٚچوٗ کوٗر تہٕ نیٚچوٗ پَران چھا اَہن سا پَران ہسا چھِ یہِ وَن تہٕ مےٚ گَرَس منٛز کُس کُس چھُے گَرَس منٛز ہسا چھُ مہربان ہَش
بیم شر بہ پن شریک حیات اچھا یہ مے نا تو زن اخت فکر چون یہ ون کہ گرس من ہش ہور یہ کیا زن یہ آو نا مے سمجھ کاشانی صاحب بہت گھر پہ گوت اچھا مے حد چھ یہ خیال اندر کن کہ بہت مجھے ذہن سی مزہ بہ گئی بدل شکل چلو تیل گو ٹھیک کاشانی ٹھیک نسا دپسا اجر خدا رچن امہ نش یہ کت کت ون کاشانی صبا ٹھیک پتہ آن ٹور چھ زین تھی عیان اد تیل کیا کاشانی صبا ٹھیک بن ہور کیا تو گھر کیا ات منا کھا فرق مگر می ہوفر لال مت لائے کر مگر مگر کاشانی صبا ٹھیک بہ چھ گھر پہ توے ہور لول بنا اہن بایا توتانی گو پوز مے نا روزے نو اکن خیال اچھا کاشانی صبا پہ گوڑا دبو وار اکس دون نظر پتہ کر باقی کت بھائی بجے تیل گو پتہ ابا جانا کٹ ماز ورائے کہین تہ ویا بوب لالس خطرہ این زامن پہ پن عیا تر خطر سن این تھی اچھا اچھا یہ دراس سن زن پہاڑ پہ پیوان بہ وسا میس ملس ماج کتن الگ سن تہ سوچان زمو یہ مجھے جائیداد من تریم حصہ لکھت تھوم دوپمے یہ جمیل سمجھائے جان یہ حسین صاحب سخت پریشان گومت کیازی سکیا پریشان گومت جمیل چھنہ بے عقل سچ گھر سوچان دوپمے سچنا سون اولاد آخر پزس تمس لول بر نت کیا سا بے قدری کرا کر چھپ بس دپان یہ گھر بچن اجاری نش آ اچھا تھا ون وت چائے چھ نا چین ول پک میان پروردگار یہ گھر بچا بربادی نش یہ حسین صاحب کنس ہند جگر کھوٹ امس کر پن رش اس امین میان خدا خدا میری زندگی اس تھم ابھی مصیبت مے سب خاندار نش کر یاد پہ خاندر پہ چکر گیا کم کت کر چھ ز
زن لول کی گل مشکان سیا مسانچے چمتا بے دل راوان تلٹر بچانچے چمتا بے دل راوان تلٹر بچانچے ہیک بہ سرو زندہ روزت تاز چان لول سرس مان رومن رومن من میون غم میون غم خار میون قرار چھک فقط سی چھک فقط سی چھک فقط سی چھم دولت چونی مل چھک ہر دس میں سو تل چھم دولت چونی مل چک ہر دس میں سو تل دوہ باسا دو میں باسا دوہ باسا چھم رو تل روئی یام کھٹا چھے دوہ باسا چھم رو تل یام کھٹا چھے زن لول کی گل مشکان سیاں مساں چھے چمتا بے دل راوان دل ڈر بچھاں چھے چمتا بے دل راوان دل ڈر بچھاں چھے یپر یہ زان مے روشن آپ مجھے ونج راوان تو اچھن چھم زن تہ گاش تھکان اما پوز مین خواب مین خیال میون سوال جواب چھک بس سی چھک بس سی چھک بس سی سچون چھم میں در دل در رو میں چھک شامل سچون چھم میں در دل در رو میں چھک شامل سی منزل سی ساحل سی دیماں چھے سی منزل سی ساحل سی دیماں چھے زن لول کی گل مشکان سیام اساں چھے چھمتا بے دل راوان دل ڈر بچھاں چھے چھمتا بے دل راوان دل ڈر بچھاں چھے ہے ژھ کھیو صبح نیران تو شام گرا ژا ژے کو گھر کھان خیال روزا ہے اگر آز چھٹی اس ثت اس ڈیڈی بھس وی لوکٹ مے کمیش پریشانی گھس آس دے ثیا امس ون مے خبر یعنی گندہ چھ نیران ثس پند کڑان نیر لگے بل نیر ث ممی مے دپو بہم ڈیڈی یس کی پونس مگر کت اہن سا شبنے نا رٹ بہ دے کت یہ وز نئی محل پہ بوب تو ٹوٹ آ تیے کتھا نیر لگے بلائے نیر ہے جمیل
تم لے اصل ہے گپ خال کیم شور نکس میں نہ چھن یمن کیا بنار ون زنت نہ چھی نی می شور ہے ہے بس اندری دم پھڑ گو دم مے چکا چھک ونان جی مشین یتی کہ چلان تہ بس دم پھڑ گو چون مطلب کیا چھ ہے جمیلا جی مہربانی کرت کرت لج پہم کات مت بوز دے تو مل وے پن داست اچھا گپ بس وزناوا محل تہ چھک چھکا مخت ژے تیر ہش کتھ چھک چلاوا اور تمی چھنا کہین تہ آنسا آنسا از کی پٹ نسا کرن بہ کان کتھ آ گڈی لالا آئے کھت لگے بہ آنی آئے سی ڈیڈی تو کیس پریشان گوری گوری بہ چھس ٹھیک نیر لگس کھا بات دوکمے دوکمے مے چھ از نائی ڈیوٹی بہ نیر نیر ژ صبح انز چچھن پان ستی اچھا ممی ڈیڈی کیس اس اور نتی ہوئی کیس کھرے ہو سی آنی کھرے ہو سی گڑون تم ژے کچھ مول سن جیسا دگ وتھان گھر کس خاندار سے چھ ہتھ بس پریشانی آسان ژے شک لکٹ ون ژے نے پازی نمن اور سن ممی کم کا چھ کر اخری شم ڈیڈی گڑ کیا ژے شک ہر وقت می شرارت سان پیش وار ژے ونے نہ ژکا چھپ اکین چھ ٹٹ سن تو بوبن ٹینشن بیان تہند بھائی کر تو کر کیا ڈیڈی چھ تم دوا انان پلو تہ چھ کنان اد پنہ ماجہ زان کی تہ زان سوزن تمہ پتہ چھس نہ گرک بس روز وچ گڑی چون ڈیڈی ہے گھر پہ سہ کیا کس منت چھ تھوان مچھ مال چومک کھن ہر جائے تھو ہس بیون مچھ مال چومک کھن ہر جائے تھو ہس بیون تم وی بھاک دیو تم وی بھاک دیو پر دیوب پرزنوس پر دیوب پرزنوس پن نیوب مشروس پن نیوب مشروس پر دیوب پرزنوس کی چھوب یا تھو چھوب یا تھو کی چھوب کشتروس کی چھوب کشتروس پنیوب مشروس پنیوب مشروس پنیوب مشروس روس پنیوب مش روس یہ بڑے باب یپرس تلس تلس تھوپ پام وتھ تلس تلس شور پام بے سکیز اس پلس پر شنگت پلس پلس یڑن پام وتھ پلس اس لائف سکیز اس باب یو تا مویس رٹس رٹس یم پوسو
میٲنۍ پٲٹھۍ آمُت پھٹنس أنٛدری ژٕ کر مےٚ نِش ژوٗرِ دوان أنٛدری چھُکھ پھٹنس آمُت یوٗتاہ پان ژٔٹِتھ مےٚ چھے مِجرٲیی سیوٚد وَن حظ ژےٚ کیٛاہ چھُے وَنُن تیٖتی یوٗتاہ پان ژٔٹِتھ چھے نہٕ مِجرٲیی کُنہِ وۄنۍ گوٚو یہِ تِلہٕ کَنگٕے وٲلِتھ چھُنا پیٚوان نٮ۪بر نیرُن اَتھ منٛز چھُ چارٕ کانٛہہ وٕچھو چون دود حظ چھُ مےٚ پَتہ چون دود حظ چھُ مےٚ پَتہ یَپٲرۍ سا بابا مےٚ وَن سا کھوٗلِتھ ژٕ کیٛاہ وَنان بہٕ کیٛاہ وَنَے پَنُن بَنُن أمۍ بَننا چھُم کوٚرمُت پَرُن تہٕ ترٛوو مےٚ چھٲلِتھ گَرِ کھیوٚو تہٕ ژھوٚنُس گَرِ پٮ۪ٹھ تِمو کٔرٕم وَتمو ژھٕنَس گَرٕ منٛز کٔرِتھ تِمَن ٲس پَتہ زِ او نہ حظ چھَنہٕ وۄنۍ جایی کُنہِ مگر تٔمۍ سٕنٛز کاہِ نہٕ تَتھ چھِ سٮ۪ٹھاہ بٔڑ ییٚتی خۄش چھُم کَران تَتی چھُس بیٚہان ژٕ تہِ چھُکھ نہ گَرِ پٮ۪ٹھ چھُکھا گَرِ پٮ۪ٹھ یَپٲرۍ بابا مےٚ تہِ حظ چھِ زٕ شُرۍ مگر کیٛاہ کٔرِتھ گَرِ پٮ۪ٹھٕ چھُکھ نہ اوٚپ چھُے نہٕ بَنان گَرُم مگر اَکھ کَتھ وَنَے بَچاو پَنُن پَہَن پُشَن خۄدایہِ ذُل جَلالَس سۄے وَتھ چھے مےٚ وَن تہٕ گَرِ پٮ۪ٹھ کِس کُن آسان کانٛہہ قدٕر أمِس کیٛازِ سٲری گَک تہٕ دٲل دِ تِم چھِ اَلگٕے آسان یِم گَرِ پٮ۪ٹھ کِس پَنُن نیٚچوٗ چھُ سَمجھان تہٕ نَشہِ چھِ کوٗر سَمجھان یِم گَرِ پٮ۪ٹھ کِس چھِ وۄپَر سَمجھان نَشہِ چھِنہٕ کَران کورِ ہِنٛز قدٕر تِم گَرٕ چھِ وُجاڑ گژھان بَس ژَوا پٲرۍ تِمَن وُجٲری اَچھا بَد بہٕ نیرٕ بَچاو پان بہٕ پَرسَن کیٛاہ دِمہٕ بیٚیِس پَرسَنِس اِفتِخار پوٚز وَن زِ ژےٚ کوٗتاہ لول چھی میون لولن کوٚرُس مارے مرے ماچانے مارے وطن چانین وٕچھان روٗدُس بُلول چانے زِندے موٗدُس وطن چانین وٕچھان روٗدُس بُلول چانے زِندے موٗدُس بُلول چانے
شانے زندے مودوس میرو ہم ہوش بوت گارے مرے ما چانے امارے میرو ہاتم بکوت پرارے مرے ما چانے امارے ہمارے مرے ماں چانے ہمارے چلو لن کرس مارے مرے ماں چانے ہمارے میرے ہاتھ تم بکوت پیارے
رُکی ژےٚ کیٛاہ نیوٗت فٲصلہٕ ژٕ کُن چھَکھ وَنان مےٚ کیٛاہ فٲصلہٕ چھُم کَرُن ژےٚ ووٚنُے ڈیڈِیَن ڈیڈی کَرِ نہٕ کیٚنٛہہ یہِ چھُ سورُے مٔمی تانۍ یہِ سۄ کَرِ تہِ پھِرِ نہٕ کانٛہہ مٔمی کیٛاہ ووٚنُے میون مٔمی ووٚننَم گۄڈٕ بَن ژٕ مُلٲزِم اَدٕ کَرَے بہٕ خاندَر وٕچھ تہِ کیٛاہ گوٚو جان مٔمی کٕم رُت خیال چھِ یہِ تہِ ووٚننَم مےٚ پیٚتَن چانہِ خٲطرٕ سٲرسٕے فون کَرُن بہٕ کَرَے ژےٚ خاندَر رُکی سۭتی مگر تِم کیٛاہ دِن کورِ سۭتۍ آ وۄنۍ کیٛاہ ؤنِو اَصٕل کَتھ بہٕ چھَس أکِس غریٖب مٲلۍ سٕنٛز کوٗر مےٚ نِش چھُنہٕ دولت تہٕ شہرت مےٚ نِش چھِ اِنسٲنیت اِخلاق تہٕ مٲلِس ماجہِ ہِنٛز خدمت ژےٚ پَزِ نہٕ یِمَن خاندرٕکۍ خواب وٕچھِنۍ گۄڈٕ بَن ژٕ کیٚنٛہہ اَدٕ نیرِ چانٮ۪ن خوابَن تعبیٖر رُکی مےٚ چھُ باسان ژٕ گٔیَکھ ناراض ژٕ بوز میون بہٕ کیٛاہ بوز چون مےٚ میون جواب یَتھ گَرَس منٛز نہٕ مٲلِس تام کِہیٖنۍ آسہِ سُہ گَرٕ گوٚو وۄنۍ کیٛاہ وَنَے بہٕ ژےٚ اچھا بہٕ نیرٕ مگر اَکھ کَتھ تھٲیزِ یاد یِن مےٚ زانٛہہ تہِ سَمکھنٕچ کوٗشِش کَرَکھ آ رُکی رُکی ژٕ چھار رُکی ژٕ مہٕ ژَل مےٚ ترٛٲیِتھ رُکی بہٕ کوٗتاہ پاگل چھُس مےٚ ووٚن أمِس گۄڈَے کہِ ژٕ کیٛاہ اَنَکھ داج دوٚپمَے جمیٖلا جی ژےٚ چھے پَتہ زِ کَتھ کور چھِ وٲژمٕژ خبر کۄس کَتھ مےٚ چھِ پَتہ زِ ژےٚ کیٛاہ چھُے وَنُن ہے ییٚلہِ ژےٚ پَے چھی تیٚلہِ وَنتَم أمِس کیٛاہ شوٗبہِ کَرُن مےٚ چھِ پَتہ زِ ژےٚ چھُے میون مول موج أچھ منٛز ڈِٹُر تَوَے چھُ کہِ اول دو کَتھٕ دِوان ہے میٲنۍ کَتھ بوز تھٲے آرام سان سۄ گٔے یہِ زِ دَپان آے اِفتِخار چھُن ہیوٚتمُت خراب گژھُن ہے دَپان آے یہِ چھُ حبیٖب خانہِ کورِ تنٛگ کَران تہٕ خاندرٕ خٲطرٕ مجبوٗر کَران ہے ووٚن مےٚ یہِ چھُنہٕ کُنہِ لایق تہٕ کَر تَس خاندَر ییٚلہِ کورِ أزکہِ رٮ۪واج مُطابِق سورُے دِنۍ سۭتۍ اَسہِ کیٛاہ اعتراض چھُ ہے جمیٖل جمیٖل مَتھ کَتھَن یہِ نیٚچوٗ تَباہ ہے وٕنہِ مےٚ چھُنہٕ کُنہِ تَفایت یہِ لَگان تہٕ نہ چھُ وٕنہِ کانٛہہ کٲم کَران ہے دَپان ہے حبیٖب خانَن چھُ ووٚنمُت یہِ پیٚیہِ حُسین بَٹَس سٮ۪ٹھاہ درٛوگ ہے مےٚ دِتو زِنٛدٕ روزنہٕ نَتہٕ کیٛاہ کَرَکھ ژٕ کیٛاہ پانہٕ مارکہٕ کِنہٕ نیٚچوٗ واریاہَن ہے ہَنا سونٛچتٕے ہے اَسہِ تہِ حظ چھِ کوٗر بہٕ تہِ حظ چھُس کورِ مول ہے یُس بیٚیہِ سٕنٛز کورِ قدر کَرِ تٔمۍ سٕنٛز کورِ ہے کَرِ خۄدا پَنٕنۍ قدر تہٕ پَردٕ بہٕ وَنہٕ تَس پانَے ژٕ کٔرۍ زِ ژھۄپہٕ ہَے کیٛاہ گوس ہَے کیٛاہ گوس ہے آز ہے کَرٕ بہٕ فٲصلہٕ زِ بہٕ چھُسا ییٚمہِ گَرُک خانٛدار کِنہٕ نہٕ دوٚپمَے ژٕ چھُکھ سورُے اور چھِ وۄنۍ کیٚنٛہہ پَرٕ ییٚتہِ مےٚ تُلنے زیادٕ کَل دۄد وۄنۍ مٔمی تُہۍ کیٛازِ تھٔدۍ تھٔدۍ کَتھ کَران مےٚ ہے بوٗز تُہُنٛد شور دوٗرے تَلَے مٔمی لَتہِ لَتٮ۪س کَتھ کَران او ہو آے بہٕ مٲلۍ سٕنٛز ہمدَرٕد وٕچھِ ژےٚ کٔژ لَٹہِ وَنٕنۍ مےٚ زِ ماجہِ مٲلۍ سٕنٛدِس مَسلَس منٛز نَے ٲسۍزِ ژٕ سَنان ہے ہے سیوٚدُے ؤنِو نہٕ ژٕ کیٛازِ أمِس ییٖتہِ بَجہِ کورِ بُتھ کھٮ۪وان مےٚ کیٛاہ ووٚنُس مےٚ تہِ سیوٚدُے ووٚنُس یورٕ پَنٕنٮ۪ن مےٚ دِژو لول تِموٕے مےٚ دیُت دَکہٕ دول پَنٕنٮ۪ن مےٚ دِژو لول تِموٕے مےٚ دیُت دَکہٕ دول وَپرو بُلَلنو وَپرو بُلَلنو پَردو بہٕ پرٛزنووُس پَردو بہٕ پرٛزنووُس پَنٕنیو بہٕ مٔشرو ہے ٹٲٹھ
ہے فوجی السلام علیکم وعلیکم السلام صحت و صحت ٹھیک ہے روٹ روٹ ہے موجی اچھا ٹھیک ہے دا میانی جگرا چو سو مٹھے ایک پوئے آنے بس ٹھیک پوئے ہے ٹیش ہے بولیو بیوی تر تر ہوئے گن پومتا ہے خدا تو میں وار صحت و صحت ٹھیک والا بات ہوا یہ یوکن پا تو سما گورا دیت تھی یہ پوٹی آن باش ٹھیک تو اس پر ٹھیک آن حمد خدا اس کو یہ ہے اسے موج پاہشا اے با آسا آم مگر چھوٹی نہ اسم نے میلا اے موجی میں کسی چاہ جیو تو ہتا لگ یا بالا آئے چاہ ہا چاہ ماں پاتا میں وانتا یہ مشور کائی دے جمیل کائی دے हताश गुबरा ये हाश तो हर बाब का ऐसे चुई टाटा तुम्हारा गमित कॉलगोम सालस तुम्हारे इन्वार कर तोरा पागा हता वो तो माया जो जो चुकना सालस को आमत है मोजी है दो हजार चुस ड्यूटी पे रहा सम है ड्यूटी पे रहा चुम हजार पे आवार रोज़ ऑफिसर चुने आज ज्यादा पामत नजरी है वहाँ हता लग या बालाय चाय हा चमा पात मैं वांता ये मशहूर कायदे جمیل کائی دے ہتا گبرا یہ ہاش تو ہر باب کائی دے چھوئی ٹاٹا تمہا گمید کولگوم سالس تمہا انوار کر تو رہا پاگا ہتا لے سایا والا آیا تو کیوں چھو ہم یہ اوت کام زور گو مات جیسا چھا یہ مرود دوی ویوہار کران ایک کین نا آدھ کیا چھوڑ یہ چھ اصل تو یہ چھک فکر ہوان میں چھ ہش تو ہیر بب پنس نچی سن کھول رچا تو مہن واتن وچا پتہ گئی جمیل سہ گھر گاش ہتا ووند مایا زو مے ہس ای فکر بہس سنا کم برکت ہا اس مس آسان خدا تو رسول پھلن نک ہون تو من درت بہار ہے نو فکر ہا فکر چھ اس اس ایک دوڑ بوت ہا کمی چھ فکر تھی کم چھ فکر ہوان بہس ٹھیک مے کھس کمی بہس وار خوش وعلیکم السلام کیا سا گوبرا آخ ث کیا چھ پریشان بہت اس تھی اک کت یان ون کت ہش کت تھی کی تھان ثور تھان ہت ام جمیل حس کور یہ افتخار تہ برباد یہ نظر چھ امس کی دان ون ث مس گوبرا پریشان بہ سمجھا سہ پانے ہت مے تہ پہ یہ امید نتس ہس بہ پاگل گھس کی پواہ ٹھک میون اولاد بہ کڑ افتخارس کان مل پہ گھر باغ ڈور آسان خاندار ہند اتھ من اد مے نس کہین فکر تران تم سن مزاج کی بدلو یوت خدا نیر سا گوبرا سے گھر بہم یہ اقبال صاحب پھیت اچھا افتخار ث کو پاس پی ٹھے کو چھو مول پریشان کورمت دادا جی مے کس حس اتر کورمت بہس گھس چون نوکر یم کن مل کر مل امس مولس کن کر نظرا بیس لگ بلک دادا جی بہ کر اس کے پاس کہین تہ غلطی بہ بالس پہ دو ٹے پہ امس مول سند رچن امس جمیل قسم کن گھن دادا جی مول سند عزت گو سون عزت وچت کیا گو زبر مول گوبر کوتاہ جان چک دادا جی بس نیرے بہ دے اتھ باغس نظر
اد سا گوبر مور دوپمے چھ کیا اس ادمس افتکارس ونا سہی ون شورچ یہ ان تم شیشہ کا چھ تھوم ای پیوم اد ویسٹ پھٹ دوپمے حسین صاحب چھ یم گھر مولک اگر تو تم بےزتی کرو سو گس نہیں جان تیل تل بہ گھر ترت اگر اگر کیا مے چھ پتہ مے کیا چھ کرن گوبرا گوبرا چھ کیا چھ کرت مے وا کھری چھ ترام لگس وات بادل کن ممی مے کس روپیس وہ ساس مے سخت ضرورت بہت ان گن تم کت خطر ز مے دو بند سکوٹر کھنڈ اد باقی رود ارمان لگیا بلائے کسو ارمان رودی دپیوم بکر روکی سیت خاندر اد ڈیڈی موش مانان سمون رنگ مین کام چکر صرف کامی ہنس کوشش دپان ان حبیب خانن چھ دسمس کتھا دمکی بوچانا ڈیڈی چھ سون عزت اس پس ڈیڈی سنس عزتس روش کرن سا چھ سون عزت بہت چھس اخ کور چان بینی اس ٹے کن ڈول نظر ترائے تم سے ام بہ کڑت ممی سہ وان بالکل ٹھیک سو تیس گور اہن ممی گڑی پوز ونان بہ نی کر رکی ہن کت لگیا بلائے بہ یل تاندر کرے ٹھے تیل کر صرف رکی سی ڈیڈی ول وشت کیا گو جان اولادس کیا رت سبق دے کیا غلط ونان کی نیچو وے چھ ہے جمل مے کتہ ون زی ژے ونت غلط ہے یت گھر سے یوتن آب اچ ڈیڈی وتھو اچ تے اندر چی تی چائے بس سمجھاؤ ممی تو بھائی جان پا رہے ہے افتکارا افتکار تلا نوٹ پان تانی لفنگ ہے ام موبائل گیم نہ دانو ون سٹان کوس ہے دنیا ساتا پلن بجٹ اگر میون مانک نت نت کیا یہ کیا انسان چھنا میے نول چھ ہمیں سورے زیادہ تھمت لکھت ہے ہے جملے تمے چھ چاہے داو کرمت کی سوری جائیداد نہ کہ ایم سن نو سوری چھ ایم سن دی ممی انسان بننس تے زیادہ دس چھ آسمان زمین فرق ڈیڈی بنی رہ سکو دیر سا نیر سکو پر سکو چبی گس کھو دے سوا ہلو آن سا آ یہ چھ یہ کہ آخ میں تجھے ہولنا نہیں تے کہ بوانا سکی چھن پارو آخ میں حسین صاحب فون چیز دے فون ہیلو اہن حظ بہٕ چھُس محمد سمبا اد کیٛاہ دٔلیٖل افتخار مگر یہِ کِتھ کٔنۍ اِنسپیکٹر صٲب وۄنۍ کَتہِ چھُ افتخار خانَس منٛز اچھا یہِ کیٛاہ باس کیٛاہ دٔلیٖل مےٚ وَنتا کیٛاہ دٔلیٖل خٲرٕے چھا کاشن صٲب کیٛاہ وَنہٕ افتخارا چھُ روٚٹمُت سوپور نشہ حال کُلِس کُس افتخار پَرُن افتخارا ہا بیٚیہِ سُہ وۄنۍ کیٛاہ بَنہِ ژےٚ چھُ یا یاد ژٕ اوسُکھ مےٚ وَنان کہِ ژےٚ چھِ موج دَکھ کَران ییٖتیٛاہ نافرمان اولاد آس پَتہٕ یی گژھان کاشن صٲب وۄنۍ نہ اوسُم نہٕ کُنہِ کانٛہہ مگر گَرَس منٛز چھا مےٚ بالے کھوٗر ہے تٔمۍ سا لَگہِ بَٹ تٔمۍ سا کَرِ خۄدا تعالیٰ پَنُن پَردٕ پانَے ژٕ پٕشراو خۄدایَس نیر ژٕ ژٕ گژھ وٕنکیٚنَس خانَس پٮ۪ٹھ گۄڈنِچ نظر کاشن نیر ژٕ نہ حظ نیر کیٚنٛہہ نہ چھُنہٕ پَرواے نیر ژٕ خۄدایَس
کشانی سبا یہ اپران تھاو ایتی میں ہاں گیا مجھے کیسے پر رہا ہے نیر دز نیر تھانا پر اچھا بھائی نیر خدا ہے سبا وائی جارس پر کیا حال بینا کوتا جانوس کوتا پروردگارا من کرس پانون رہا یار تے رشتہ دار ساری چکایوں نار دوست یار تے رشتہ دار ساری چکایوں نار ساری وی بلر پو ساری وی بلر پو پردوب پرزنوس پردوب پرزنوس پننوب مشرو اے جملے آج میں کر برابر دپان اوسرا امس افتخارس مکر پک یوتھ مت کت وس یون دپ مت سمو لاگ مے لیکچر دن میں نے نچو نات نات مت سے بن گرمن ہے ہے یو سو یت وای سو ہے تو تلن ان دے روتس نے بر نور لائک تھی لکن شور چ کم کم فیل کر تم لگ میں اس نچو بلائی فیل نسا تم سے جو گروٹ مت برون شو رات سو ونا نیدر اتے سو ساس مشی کرتا کی ضرورت اد ٹھیک ہے ونس بو کیا ونس نہ کو ڈال مر چون چیک بک یہ سے دس کو تسے تھمت کرت تم از بزنس وہن ساس نس چیک گو کو سے دیتہ تم نس چیک ہے ہے بہن نہیں گھر بس بہن بس پاگل گس بہن تو یہ توڑ تو بہو کچ تم چھ گمی چار شری تم لگا میں لاگ زدا اد اد کیا بہ بہ تم چے شو ہے انہیں چھ پریشان ہے اس کو لے بس سنے قسم بھائی دکھن تو دبلا لگ خبردار اگر میرے ملس مجھ کیا ہونت بد میں بتا سے زہر گو گو کات فوز اور میں پس پرن پرن بچاؤ یام وقت آ تازیا چھاونس یام وقت آ تازیا چھاونس کھے گمو کھس ونجونی کھند لگیوں کھے گمو کھس ونجونی کھند لگیوں یل بنت آ زندگنی کھند لگیوں ہر طرف گئی نوتونی کھند لگیوں چار وقت یت گھر مز بےزتی پیوان ممی تھی ون سال بغیر پہ سہ گھس میس ڈیری سروس تہ برداشت سہ کر میون برداشت گھر پہ ان میان خدایا بس مجھے آئے وی آئے
Zana pya
جوانی میں کوری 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 میں اس شور سخت پھیرا شوق لگا اس پتا Come on.